مےٚ گۄڈٕ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز یہِ بار بہٕ ترٛاوٕ آسمان پٮ۪ٹھٕ زٔمیٖنس۔ اتہِ چُنُم، یہِ چھُ شہر رمضان الذی فیہ القرآن۔ مےٚ دوٚپ، ماہِ رمضانُک رٮ۪تھ چھُ بہتر۔ ماہِ رمضانُک رٮ۪تھ چھُ بہتر۔ اے میانہِ محبوٗب، ژٕ چھُکھ ودان رِوان، اللہم اغفر لی۔ ودناوان چھے یہِ اُمت۔ گژھ دپُکھ، ییٚلہِ وۄنۍ جنتٕے چھُو ضروٗرت، ییٚلہِ وۄنۍ بچنُے چھُو ژھانڈان، تیٚلہِ کیٛاہ کرو؟ دوٚپمَس، یِمن دِمے بہٕ زٕ چیٖز، دٔپۍ چھِ تھٲیزیو ٹٲٹھۍ۔ کٔژ چیٖز؟ زٕ چیٖز۔ زٕ چیٖز۔ کُس کُس؟ دوٚپمَس، اکھ گوٚو نوٗرِ رمضان تہٕ بیٚیہِ گوٚو قرآنِ مجیٖد۔ شاباش، شاباش۔ اکھ گوٚو نوٗرِ رمضان تہٕ بیٚیہِ گوٚو قرآنِ مجیٖد۔ قرآنِ مجیٖد۔ اِنسانا دۄہس تھککھ، اتھ ماہِ رمضانس منٛز تھککھ دۄہس، پتہٕ شۄنٛگکھ۔ یِمو ملکو ووٚن خۄدایس تمہِ دۄہ، یِم تُلن فتنہٕ فساد، ان کو مت پیدا کرو دنیا میں۔ ہم کافی ہیں سجدہ کرنے کے لیے، تسبیح پڑھنے کے لیے، انسانوں کو مت بناؤ۔ ربن دوٚپنکھ، انی اعلم ما لا، تُہۍ چھِو نہٕ تہِ زانان، یہِ خۄدا چھُ زانان۔ دوٚپُن، یِمے ملک لاگکھ ڈیوٹی میٲنِس رسول کریم صلی اللہ علیہ وسلمس۔ دوٚپُن، نہ، سُہ گوٚو اعلیٰ۔ دوٚپُن، یۄس میٲنِس نبی سٕنٛز اُمت، تِمن تہِ تھاوان ڈیوٹی۔ سبحان اللہ۔ تُہۍ وٕچھِو پنٕنۍ عزت وقار۔ کۄس سا ڈیوٹی؟ دوٚپُن رسول کریم صلی اللہ علیہ وسلم سُنٛد اُمتی دۄہس آسہِ تھکان، چایہِ باغس آسہِ کٹٲے کران۔ کیٛاہ آسہِ؟ چایہِ باغس کٹٲے آسہِ کران، چاہے کُنہِ تہِ جایہِ آسہِ آسان، مگر لفظ گژھِ آسُن روزدار۔ کیٛاہ گژھِ آسُن؟ دوٚپُن، ییٚلہِ شامس تراویح پٔرِتھ پتہٕ یہِ گرٕ ترٛایہِ بستر۔ دوٚپُن، بہٕ کرٕ ملکن آرڈر، او ملائکو، روٗزِو کھڑا۔ یا ترٛٲیِو آرام، تۄہہِ چھو نظر تھاوٕنۍ، یہِ کر دی لرِ پھِرُن۔ سبحان اللہ۔ تۄہہِ چھو نظر تھاوٕنۍ میون رسول کریم صلی اللہ علیہ وسلم اُمتی کر دی لرِ پھِرُن۔ اہن حظ، سانہِ خدایس کیٛاہ کرُن؟ دوٚپُن، تۄہہِ چھُو وَنُن، اے خدایا، ییٚمِس پٮ۪ٹھ کر رحم۔ سبحان اللہ۔ لٔگِو ڈیوٹی۔ رسول کریم صلی اللہ علیہ وسلمس نہٕ، بلکہِ تٔمۍ سٕنٛدٮ۪ن اُمتین، سُہ تہِ کَتَس؟ بسترس نِش، بسترس نِش۔ یُتھُے یور دُکہِ دوٚپُن، او بستر، ژےٚ نہ چھے نہٕ زبان، ژےٚ نہ چھے نہٕ نَس، ژےٚ نہ چھے نہٕ اَتھٕ، ژےٚ نہ چھے نہٕ کھۄر۔ ییٚلہِ صُبحٲے سحرن ؤتھی تھوٚد یا تہجد پرنہِ ؤتھی، دوٚپُن، بسترا، ژٕ کٔرۍ زِ دُعا۔ اے مولا، بستر کیٛاہ دُعا کرِ؟ دوٚپُن، ژٕ کر ارادہ یوت زبان دِنۍ ژےٚ پروردگار سٕنٛز کٲم۔ سبحان اللہ۔ کیٛاہ دُعا؟ دوٚپُن، ییٚلہِ یہِ کھڑا چھُ گژھان یہِ روزدر سحری کھٮ۪نہٕ خٲطرٕ جوانا، دوٚپُن، یہِ بستر چھُ وَنان، اے خدایا، اے میانہِ رۄبا، أمِس کیُتھ کٔرۍ زِ جنتس منٛز بستر عطا۔ سبحان اللہ۔ أمِس تھٲوزِ جنتس منٛز بستر۔ دوٚپُن، اَمہِ پتہٕ چھُ نظرِ روزان یہِ ملک، یہِ اللہ تعالیٰ سُنٛد ٹوٹھ بندٕ کپٲرۍ گژھِ؟ دوٚپُن، یہِ چھُ گۄڈٕنیُکُے قدم ترٛاوان باتھ روٗمس منٛز۔ کیٛاہ ترٛاوان؟ کیٛاہ کرنہٕ خٲطرٕ؟ شاباش۔ أمِس چھُ پنُن بدن صاف کرُن، أمِس چھُ وضوٗ بناوُن۔ دوٚپُن، آب چھُ دُعا کران أمِس روزدر سٕنٛدِ خٲطرٕ، دپان چھُس، خدایا، أمۍ کوٚر مےٚ نیٚبرِم بدن صاف، بہٕ چھُسے ونان، أمۍ سُنٛد أنٛدرِم دِل کر گۄنہو نِش پاک۔ سبحان اللہ۔ آب تہِ کران دُعا، آب تہِ کران دُعا۔ وۄنۍ درٛایہِ گرِ باتھ روٗم منٛز نٮ۪بر تہٕ لوگُن کیٛاہ؟ بوٗٹھ۔ لوگُن کیٛاہ؟ بوٗٹھ لوگُن کھۄرن۔ نیرُن کوٚت چھُس؟ دوٚپُن، ییٚلہِ بوٗٹھ لوگُن، مسجد نِش ووت، بوٗٹھ کوٚڑُن نٮ۪بر أمۍ روزدرن، اندر ژاو۔ بوٗٹن لٲج نٮ۪برۍ کِنۍ دُعا کرُن، اے خدایا، أمۍ اوٚن سا بہٕ أمۍ روزدرن مسجد تام۔ یہِ حظ تھٲوزن پُلہِ صراطس پٮ۪ٹھ ثٲبت قدم، أمِس حظ کٔرزن تتہِ رٲچھ۔ سبحان اللہ۔ گوٚو ہر چیٖز چھُ أمِس روزدرس۔ ؤنِو سٲری، ہر چیٖز چھُ أمِس روزدرس۔ ییٚلہِ تُلِو مےٚ سٲری تھوٚد۔ سبحان اللہ۔ ولا کرو ملاقات پروردگارس سۭتۍ۔ مگر اتہِ تہِ چھُس گواہ تھاوان، اتہِ تہِ چھُس گواہ تھاوان۔ اے میانہِ رۄبا، أمِس کُس گواہ مسجد منٛز بنان؟ أمِس کُس چھُ ییٚتہِ گواہ بنان میانہِ خۄدایہِ؟ شاباش، شاباش۔ ییٚتہِ کُس چھُ مسجد منٛز أمِس؟ دوٚپُن، مسجد چھِ دعا کران، کعبۃ اللہ چھِ دعا کران، رب سُنٛد مسجد چھِ دعا کران، رب سُنٛد گرٕ چھُ دعا کران۔ اے خدایا، یا چون بندٕ یتھ مسجد شریفس منٛز، کرکھ نا أمِس پٮ۪ٹھ رحمت وٕنکہِ پٮ۪ٹھے نٲزِل۔ سبحان اللہ۔ کرکھ نا أمِس پٮ۪ٹھ، کرکھ نا أمِس پٮ۪ٹھ وٕنکہِ پٮ۪ٹھے رحمت نٲزِل، کرہس نا رحمتٕچ بٲرِش نٲزِل۔ گوٚو، یہِ چھُ دعا کران۔ کٕم؟ آ، ملائک کران۔ سۭتی فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ اختیارس منٛز بیٚہوان چھُ۔ شاباش، شاباش۔ اختیارس منٛز بیٚہوان چھُ۔ دوٚپُن، پرٛٮ۪تھ اختیارس چھُ اللہ تعالیٰ کران 90 لچھن آزاد جہنم کہِ نار نِش۔ سبحان اللہ۔ کۭتہن؟ 90 لچھن۔ مگر میانہِ نبی صلی اللہ علیہ وسلم، ییٚلہِ جمعہ واتہِ چانٮ۪ن اُمتٮ۪ن، دوٚپُن، أکِس أکِس چِہِس کرکھ 90 90 لچھ آزاد۔ سبحان اللہ۔ أکِس أکِس چِہِس کرکھ 90 90 لچھ آزاد۔ سُہ صُبحٲے آسہِ ووٚتھمُت، روزدار آسہِ بیوٗٹھمُت۔ دوٚپُن، یِتھ کٔنٮ۪تھ تلوار کانٛہہ لگایہِ اورٕ، کانٛہہ گولی چلایہِ اورٕ۔ دوٚپُن، أمِس آسہِ یورٕ سِپر اَتھ واپس۔ سِپر معنی کیٛاہ گوٚو؟ یُس اَتھ یورٕ ڈال بنہِ، رُکاوٹ بنہِ، اَتھ تلوارِ، یِمن گولٮ۪ن رُکایہِ، گوٚو یہِ اِنسان بچہِ۔ دوٚپُن، یِتھَے کٔنۍ چھُ ماہِ رمضان، ییٚلہِ پگاہ یہِ، اگر یہِ جہنمُک مستحق آسہِ، جہنم آسہِ وٲجِب سپدیومُت أمِس پٮ۪ٹھ، دوٚپُن، تَتہِ بَنٮ۪س ڈال، یِہوٚے ماہِ رمضان۔ سبحان اللہ۔ مگر سراغ ییٚتہِ گژھنَس نہٕ آسٕنۍ کٔرمٕتۍ کینٛہہ۔ اگر سراغ آسنَس، کُنہِ تہِ سراغ منٛز آسہِ تلوار۔ اگر زد آسنَس کٔرمٕتۍ، کُنہِ تہِ زد منٛز آسہِ گوٗلۍ۔ اگر زد آسنَس کٔرمٕتۍ اَتھ ڈالَس، کُنہِ تہِ زد منٛز آسہِ نار۔ عرض کوٚر صحابہ کبارو، یا رسول اللہ، صلی اللہ علیہ وسلم۔ سراغ کِتھ کٔنۍ گژھنَس؟ دوٚپُن، ییٚلہِ أمۍ بیٚکہِ سُنٛد کلام کوٚر، یُتھُے أمۍ اَکہِ لَٹہِ غیبت کٔر أمۍ سٕنٛدِس، اَتھ سِپرَس گوٚو زَدٕ۔ شاباش، کیٛاہ گوٚو؟ اَتھ سِپرَس گوٚو زَدٕ، اَتھ ڈالَس گوٚو زَدٕ۔ ییٚلہِ أمۍ دوٚیِم کلام کوٚر، اَتھ گوٚو بیٚیہِ زَدٕ۔ ییٚلہِ أمۍ بیٚیہِ منافقانہ رویہ کوٚر ادا، یہِ گوٚو زَدَے یوت۔ نتیٖجہٕ نیرِ، ییٚلہِ تَتہِ ماہِ رمضان یی، ڈال بٔنِتھ، یہِ آسہِ کمزور، یہِ ہیٚکہِ نہٕ جہنمس رُکٲیِتھ۔ نتہٕ دوٚپُن، مُبارک تِمن، یِم ماہِ رمضان چھِ روزدار ٲسۍ بیٖٹھمٕتۍ، پتہٕ درٛاے دُنیا منٛزٕ۔ تُہۍ چھِو یہِ بوزان کہِ دَپان، اگر کانٛہہ روزدار مَرِ، تٔمِس چھُنہٕ حِسابٕے۔ نہ، سٲری ؤنِو، کَلہٕ ژھٕنو بوٚن، ؤنِو بَجہِ۔ بوٗزمُت چھُوا؟ بے شک۔ اگر کٲفِر مَرِ، یہِ چھُنہ سوال، تیٚلہِ گژھِ، تیٚلہِ چھُ تَس تہِ۔